دَپان، ستن ہٕنٛز ستھ مےٚ پوٗشِن آس لاران، گۄناہ گارا بہٕ ژاس دربارِ سِمنان۔ یِمنٕے ستنٕے بہٕ وندہاس زُو تہٕ بیٚیہِ جان، گۄناہ گارا ژاس دربارِ سِمنان۔ اول چھُے اژوُنُے بادشاہ صالح، یِم زن کہِ یِم حضرات چھِ، حضرت سید صالح سِمنان، یہِ گوٚو یِمن زیُٹھ برادر۔ زیُٹھ برادر۔ اول چھُے اژوُنُے بادشاہ صالح، اژُنے تگی، واللہ چھُے ژےٚ تالہِ۔ یتھ پٔتۍ کِنۍ، زیارتس پٔتۍ کِنۍ چھُ غار یِمن، یتھ منٛز زن یِم تشریف تھٲوِتھ ٲسۍ۔ شام، اصف تٲزی گُن سُہ چٲرِتھ تس لگام۔ کرٛٮ۪ستہٕ ہند اوسُکھ کھٮ۪وان شاہدیٖن اسرامٕے بادشاہ صالح۔ ییٚتٮ۪ن اوس یِمن غار حض۔ یہِ کیٛاہ چھُ وٕنکیٚس یہِ کھۄڈ ہن موٗجوٗدٕے۔ ییٚتہِ پٮ۪ٹھ اوس یہِ غار حض یِتھ کٲٹھۍ۔ یہِ اوس یِتھ کٲٹھۍ یہِ کُن چھُو تُہۍ وٕچھان، یہِ اوس ہوٚتامَتھ غار حض، ہُہ کہِ ہۄتھ کُلِس تامَتھ حض۔ یہِ اوس غار۔ دَپان، أتی چھُے غار، أتی چھُے غار۔ گۄڈٕ کر زیارت، سید صالح صٲب کری بڑٕ عنایت۔ دَپان، کھووُر پھیٖرِتھ، کھوورِ سایڈ، کھووُر پھیٖرِتھ کر أتی سلامہ۔ سید ہاشمس تہٕ سید قاسمس ووٚن، بہٕ چھُس تُہُنٛد غلامہ۔ یِم گٔے یِم زٕ صاحب، یِمن زٕ گٔے سید ہاشم صٲب تہٕ سید قاسم صٲب۔ پتہٕ چھُ ییٚتٮ۪ن قبرِ مُبارک، ییٚتٮ۪ن چھُ یتھ تعمیٖر کینٛہہ۔ دَپان، ادب ژٕ اَن بجا، ادب ژٕ اَن بجا سید باقرس کُن۔ دِل و جان سان توجہ کر تس کُن۔ کیٛازِ ییٚمہِ ساتہٕ أسۍ ییٚتٮ۪ن نیران چھُ، یتھ چھُنہٕ تعمیٖر کینٛہہ، ییٚتٮ۪ن چھِ أسۍ تھوڑا یِکُن پَہہ پکان۔ ہو سا ییٚتٮ۪ن چھُ، ییٚتٮ۪ن ہیٚکہِ بے ادبی تہِ گٔژھِتھ، کیٛازِ اُکُن اِنسان گٔژھِتھ۔ تَمہِ دَپان، ادب ژٕ اَن بجا سید باقرس کُن، دِل و جان سان توجہ کر اَس کُن۔ خۄدا بوٗزتن مےٚ گٔژھتن یِہے مہربان، گۄناہ گارا بہٕ ژاس دربارِ سِمنان۔ ییٚتہِ پٮ۪ٹھ برونٛہہ کُن حض۔ یہِ ایریا چھُ وٕچھان حض۔ دَپان چھُ ییٚتی دفتر، چھُ ییٚتی دفتر، چھُ ییٚتی سورُے۔ ادب رٔچھۍ رٔچھۍ پکان گژھ ننوورُے۔ کیٛازِ یُس یِمن کہِ یہِ چھُ اکھ رازا اکھ، اوس نہٕ وَنُن کہِ مگر وقتی طور چھُ پٮ۪وان کُنہِ ساتہٕ بیان کرُن۔ یُس یِمن ییٚمہِ دربارٕچ میٖٹِنٛگ لگان چھِ، سۄ چھِ لگان یتھ ایریاہس منٛز حض۔ ییٚتہِ پراپر میٖٹِنٛگ گژھان، یِتھ کٲٹھۍ زن کہِ باقین دفترن منٛز میٖٹِنٛگ گژھان چھِ، یِتھے کٲٹھۍ چھِ یتھ ایریاہس منٛز میٖٹِنٛگ لگان حض پراپر۔ دَپان چھُ ییٚتی دفتر، چھُ ییٚتی سورُے۔ ادب رٔچھۍ رٔچھۍ پکان گژھ ننوورُے۔ پنٕنۍ عرضی تہِ تراو، پنٕنۍ عرضی تہِ تراو، روز شادمان، گۄناہ گارا بہٕ ژاس دربارِ سِمنان۔ یہِ گوٚو آمُت۔ پتہٕ یُس زیارت شریف چھُ وٕچھان، یِہُنٛد ناو چھُ سید آفتاب صٲب سِمنانی رحمتہ اللہ علیہ۔ کیٛازِ یہِ اوس یِمو ستو بارنیو منٛز زیادَے پَہَن تیز۔ أمِس چھُ وَننٕے ناو چھُ أمِس، مطلب، موٚت مستان چھِ أمِس وَنان۔ ییٚمہِ ساتہٕ کانٛہہ اوس یِوان اورٕ کانٛہہ غلطی کٔرِتھ، پَتہٕ اوس أمِس کران کٲم، یہِ اوس آسان أتٮ۪تھ، ییٚمِس اوس کھسان، سُہ اوس کھسان، یہِ تُلُکھ تہٕ تھووُکھ سایڈَس منٛز یِکُن پَہمَتھ۔ دَپان، شوٗبان آستان کیٛاہ چھُ آفتابَس؟ شوٗبان آستان کیٛاہ چھُ آفتابَس؟ پَنٕنۍ عرضی تہِ کَر اَتہِ آں جنابَس۔ پَنٕنۍ عرضی تہِ کَر اَتہِ آں جنابَس۔ پَتہٕ چھُکھ ییٚتٮ۪ن یَتھ کَنہِ منٛز لیٖکھِتھ محمد۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ یَتھ کَنہِ منٛز۔ اَتھ چھُ اورَے کَنہِ منٛز لیٖکھِتھ، نہ چھُ رنٛگ کٔرِتھ، نہ چھُ کانٛہہ چیٖز کٔرِتھ۔ تُہۍ ہیٚکِو وٕچھِتھ۔ دَپان، ہے، محمد حسبان چھُ یَتھ آستانَس۔ محمد حسبان چھُ یَتھ آستانَس۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ حض۔ یہِ چھُ کَنہِ منٛز، یہِ چھُ رَگ حض بِلکُل۔ محمد حسبان چھُ یَتھ آستانَس۔ کَرَس میوٗٹھا پر نامے محمد۔ یہِ کٔمۍ لیوٗکھمُت؟ نہ اَتھ کانٛہہ زیر و زبر، نہ کانٛہہ مد۔ یہِ کٔمۍ لیوٗکھمُت؟ خۄدا محمد چھُ بہتر۔ بیٚیہِ چھُ جناب ہمیشہِ آسان یِتھَے پٲٹھۍ ہمیشہِ، بِلکُل حض۔ یِتھَے پٲٹھۍ۔ بِلکُل۔ اَتھ ہیٚکِو تُہۍ کُنہِ تہِ ساتہٕ وٕچھِتھ، یہِ چھُ آسان یہِ کٔنۍ الگ تھلگ حض۔ بہٕ اوسُس تِمن دۄہن اوسُس لۄکُٹ حض، تقریٖباً سِکِستھَس، سیونتھَس اوسُس پران حض۔ پتہٕ چھُ مےٚ یاد، أمۍ ریٚش بابن دوٚپ، "ہے، تُہۍ کٔرِو کٲم۔" ریٚش بابن دوٚپ، "تُہۍ کٔرِو سا کٲم، تُہۍ ؤسِو گوٚبُر میون، مےٚ چھُ یہِ، ییٚتٮ۪ن چھُ پھرٛٮ۪س اکھ، تہٕ یہِ کٔرۍتو، یہِ ژھٕنۍتو ژٔٹِتھ۔" ییٚمہِ ساتہٕ أسۍ یہِ پھرٛٮ۪س ژھُن ژٔٹِتھ حض، صُبحس پتہٕ ؤتھۍ، اَتھ اوس پھرٛٮ۪س، اَتھ اوس خوٗن دیُتمُت أمۍ پھرٛٮ۪ستن۔ ییٚمۍ پھرٛٮ۪ستن یُس ییٚتہِ یُس یہِ پھرٛٮ۪س چھُ، یہِ کی پھرٛٮ۪س، یہِ چھُ گوٚنٛڈ حض یَتھ۔ ییٚمۍ پھرٛٮ۪ستن اوس دیُتمُت خوٗن۔ أسۍ آیہِ پتہٕ صُبحٲے، أسۍ چھِ راتَس برٛٮ۪سوارِ دۄہ ٲسۍ تقریٖباً نفر 200 آسان ییٚتہِ، کم سے کم شبس۔ تقریٖباً ٲسۍ آسان 200 نفر ییٚتہِ راتَس۔ صُبحس اوس ریٚش باب دوٚپُن، "ہے، تُہۍ کٔرِو کٲم، تُہۍ گٔژھِو اوٚتامَتھ، لَگَس تَتھ مےٚ ٹوٗرِ دِتھ۔" أسۍ آیہِ یوٚت، اَسہِ ییٚلہِ وُچھ خوٗن، أسۍ کھوٗژۍ ییٚتہِ۔ أسۍ گوٚو ریٚش باب، اَتھ چھُ خوٗن، أسۍ یِمو نہٕ یور یِتھ کینٛہہ۔ یُس تُہۍ وٕچھان چھِو پھرٛٮ۪س۔ یُس تُہۍ یہِ نار چھِو وٕچھان، یَتھ آسہٕ ستھ جویہِ۔ یَتھ نارَس جناب۔ یَتھ نارَس آسہٕ لۄکچہِ لۄکچہِ جویہِ ستھ۔ کیٛازِ یُس، مطلب، پرٛون کانٛہہ بُزرگ آسہِ، تٔمِس آسہِ تقریٖباً پَے، مطلب، یِم أسۍ، مطلب، نوجوان چھِ، جناب۔ نوجوانَس چھِ تقریٖباً ییٖژاہ ہن آسہِ نوجوانَن پَے کینٛہہ۔ البتہ یِم پرٛٲنۍ بُزرگ چھِ، تِمَن چھِ تقریٖباً سارنٕے پَے۔ دَپان، سَتَن ناگَن ہُنٛدُے وَن آب کوٚت گوٚو؟ یِم ٲسۍ یَتھ ستھ ناگ، لۄکچہِ لۄکچہِ جویہِ آسہٕ، یَتھ اوس آسان آب کنٹِنیوٗ چلان حض۔ سَتَن ناگَن ہُنٛدُے وَن آب کوٚت گوٚو؟ گۄناہو سانیو سۭتۍ ییٚتہِ حض اثر پیوٚو۔ خۄدا بخشتن گۄناہ سٲنی بیقان، گۄناہ گارا بہٕ ژاس دربارِ سِمنان۔ اَمہِ پتہٕ چھِ صاحب، یِم زَن سید جعفر صٲب، سید باقر صٲب۔ سید جعفر تہٕ سید باقر چھی روہ پوش۔ سید جعفر تہٕ سید باقر چھی روہ پوش۔ تٔتی چھی آبِ رحمت پیالہٕ کر نوش۔ اَکے پیالے عاشق سیر سپدان۔ گۄناہ گارا بہٕ ژاس دربارِ سمنان۔ مرحبا، مرحبا۔ اَکی پیالے عاشق سیر سپدان۔ گۄناہ گارا بہٕ ژاس دربارِ سمنان۔ پتہٕ یُس تُہۍ ییٚتہِ رِجباب وٕچھان چھُون، یُس وٕنکیٚس سن 82 منٛز یور چھُ آمُت، چھُ اکھ خدمت گُزارا دادِ آمُت۔ یُس یہِ رِجباب تُہۍ وٕچھان چھِو، چھُ اکھ خدمت گُزارا دادِ آمُت، بٔلِتھ دربار یِہنٛدے چھُ سُہ درٛامُت۔ فدا دربارسٕے چھُ سو دِل و جان، گۄناہ گارا بہٕ ژاس دربارِ سمنان۔ ییٚتیُک تعمیٖر نیوٗ دردس شبیٖرن، تٔمِس کتھ بٲومٕژ چھے أکۍ رفیٖقن۔ بسان سۄپٹس اندر پیٖر چھُس مہربان، گۄناہ گارا بہٕ ژاس دربارِ سمنان۔ تہٕ یہِ اوس یِمن حضرت سید صالح سمنانن ہُنٛد تعارُف۔ بیٚیہِ یُس تُہۍ یہِ آب وٕچھان چھِو، کیٛازِ یَتھ چھِ أسۍ کران کٲم، کران برٛٮ۪سوارِ دۄہ، کیٛازِ برٛٮ۪سوارِ دۄہ چھِ عوام زیادٕ پَہَن یِوان۔ تہٕ یَتھ برٛٮ۪سوارِ دۄہ چھِ أسۍ کران کٲم، یَتھ چھِ أسۍ پٮ۪وان آبَس 10 بالٹی، 15 بالٹی یورٕ ترٛاوٕنۍ، کیٛازِ لُکھ چھِ کران کٲم، بوتلو بجایہِ چھِ یِم کران کٲم، یِم چھِ اَنان یہِ حظ یہِ ہاٹ کیسَن منٛز چھِ اَنان یِم ترٛیش تہٕ یہِ بَتہٕ، یہِ تٔہَر، پَتہٕ چھِ کران کٲم، یورٕ نِوان تَتھ ہاٹ کیسَس منٛز پھولَس وۄنۍ۔ تہٕ تیوٗت چھُنہٕ ایویلیبل گژھان یَتھ منٛز حظ کِہیٖنۍ۔ تقریٖباً یِم منٛز نیوٗ مےٚ تقریٖباً واریاہَن جایَن، یِم تہِ مطلب بٮ۪مار ٲسۍ، کینسر مطلب پیشنٹ ٲسۍ یا باقٕے باقٕے پیشنٹ ٲسۍ، پَتہٕ نیوٗ تِمو یِم منٛز ترٛیش حظ اور تِمن سوٗز رب العالمین سوٗز تِمن شفایہِ کامل۔ شبیر صٲب، تۄہہِ کوٗتاہ کال گوٚوٕ یور یِوان یَتھ؟ تقریٖباً گٔے 24، 25 ؤری حظ۔ 25 ؤری۔ 25 ؤری حظ کنٹِنیوٗ۔ یۄس زَن اَتہِ یہِ زیارتَس تۄہہِ تعمیٖل کوٚروٕ۔ بِلکُل حظ۔ یَتھ زیارتَس پٮ۪ٹھ اوس، ییٚتہِ اوس نہٕ یِوان پَنہٕ پٔترٕ ژَٹنہٕ۔ بِلکُل حظ۔ اَتہِ ہسا ژٔٹوٕ کینٛہہ کُلۍ تۄہہِ۔ بِلکُل۔ اَمہِ جگہ خٲطرٕ۔ تۄہہِ کِتھ کٔنۍ ہیوٚکوٕ یہِ ژٔٹِتھ؟ وٕچھ حظ، یہِ چھُ سِرا اَکھ، ییٚمہِ ساتہٕ زَن کہِ مےٚ ییٚمہِ تعمیٖرُک یہِ ابتداہٕے مطلب کوٚر، کیٛازِ مےٚ ووٚن گۄڈٕنیتھٕے، ییٚتیُک تعمیٖر نیوٗ دردس شبیٖرن، تٔمِس کتھ بٲومٕژ چھے أکۍ رفیٖقن۔ بِلکُل۔ کیٛازِ میون طاقت، بہٕ چھُس اکھ بچہٕ اکھ، نادان شُر اکھ، مگر میون طاقت چھُنہٕ سُہ کینٛہہ۔ البتہ ییٚلہِ کُنہِ چیٖزُک حٮ۪س میلیو مےٚ ییٚمہِ دربار منٛز، یُس تُہۍ یہِ تعمیٖر چھِو وٕچھان، سید آفتاب صٲب، راے آیہِ، راے آیہِ۔ بِلکُل۔ ییٚمہِ ساتہٕ بہٕ یوٚتَن آوُس، اَتہِ وٕچھ مےٚ اَتھ خام، مطلب، اَتھ اوس، یہِ چھُو تۄہہِ پانَس پَے، خام تعمیٖر۔ کیٛازِ یِم ٲسۍ دَپان، ہے، یہِ چھُنہٕ دِوان تعمیٖر کَرنہٕ کینٛہہ، یہِ چھُ، مطلب، گرم پَہمَتھ۔ پَتہٕ آوُس بہٕ اَکہِ دۄہ أمِس میٛانہِ پیٖرا لوٚگسیا ناوَس ؤنِتھ، نہ حظ، بہٕ چھُس وٕچھان، مےٚ نہ حظ گژھان برداش أنٛدٕرۍ کِنۍ کینٛہہ، یہِ تعمیٖر چھُنہٕ مےٚ گژھان برداش کینٛہہ۔ یَتھ حظ کَرٕ ہا بہٕ تعمیٖر، پنٛنہِ حِساب کَرٕ ہا بہٕ تعمیٖر۔ اَکہِ لَٹہِ کٔر کٲم، اَکہِ لَٹہِ ووٚن مےٚ حظ یِتھَے کٔنۍ۔ دوٚیمہِ لَٹہِ تہِ ووٚن مےٚ یِتھَے کٔنۍ۔ ترٛیٚیِمہِ لَٹہِ آوُس بہٕ، مےٚ کٔر کٲم، پنٛنہِ حِسابہٕ، یہِ بَچہِ پنٛنہِ حِسابہٕ، مےٚ ترٛایہِ اَتٮ۪ن چیٖرِ۔ چیٖرٮ۪ن منٛز آو اَتھ، ژٕ کر سا تعمیٖر۔ پَتہٕ چھُس بہٕ بِہِتھ ہوٚتٮ۪ن بۄنہٕ کَن، تقریٖباً 2 بجے، 2:30 بجے راتھ۔ أتھۍ منٛز چھُس بہٕ تھوڑا یِہوٚے، مطلب، دِل ملوٗل ہیوٗ۔ دِل ملوٗل ہیوٗ چھُس بہٕ۔ اور خوابَس منٛز، مطلب، أتھۍ سۭتۍ پیٚیہِ مےٚ نِندٕر۔ خوابَس منٛز آو مےٚ اَکھ شخصا اَکھ، خۄش شکیٖل شخصا اَکھ آو، جوان۔ أمۍ ہسا کٔر مےٚ تھپھ، دوٚپُن، ہے، وَلہٕ ژٕ کیٛازِ گوٚکھ ناراض؟ ناراض مہ گژھ، اَژ اَندَر۔ أمۍ ہسا دوٚپ، یوٚتَن اَتٮ۪ن چھُ برابر پراپر میٖٹِنٛگ لٔگِتھ۔ ییٚتٮ۪ن مےٚ وٕنۍ، مطلب، ووٚن کہِ چھُ ییٚتی دفتر، چھُ ییٚتی سورُے، ادب رٔچھۍ رٔچھۍ پکان گژھ ننہٕ بوٚڑ۔ اوٚتَن حظ واتنوہَس، اَتٮ۪ن دیُت یِمو نقشہٕ بنٲوِتھ، دوٚپُکھ، ہے، ژٕ کر سا کٲم، ژٕ مہ گژھ ناراض کہِ یِمو یِتھ کٲٹھۍ پٮ۪نسل سۭتۍ بناوان چھُ نقشہٕ، بس یِمو حظ دیُت مےٚ نقشہٕ بنٲوِتھ۔ بہٕ حظ آوُس یورٕ، ییٚتٮ۪ن چھُس بہٕ کران کٲم، بہٕ ووتُس وۄنۍ یہِ وٕچھِتھ، ووتُس گرٕ۔ گرِ چھُس بہٕ پننِس مٲلِس ماجہِ بیان کران، مےٚ چھِ یِتھ کٲٹھۍ بنے دٔلیٖل، یِتھ کٲٹھۍ ہسا وٕچھ مےٚ۔ مٲلۍ ماجہِ دوٚپُن، پرواے چھُنہٕ کینٛہہ، ییٚلہِ ژےٚ یہِ وٕچھُتھ تہٕ اتھ کر ژٕ جلدی پہمتھ۔ أسۍ چھِ یِتھٕے کٲٹھۍ کران کتھ، اوٚتامَتھ ہسا آو اکھ بُزرگ اکھ، دۄہلہِ تقریٖباً 10 بجے ٹایم حظ۔ أمۍ حظ کٔر کٲم، أمِس ترٛوو گیٹ، یہِ چھُ وٕچھان گیٹ کِنۍ، أمۍ کوٚر مےٚ گیٹ کِنۍ یی۔ بہٕ یُتھُے اوٚتَن نزدیٖک ووت، مےٚ ہسا کوٚر أمِس السلام علیکم، أمۍ کوٚر السلام علیکم۔ دوٚپُن، ژےٚ ما ٲسٕے گوٚبُر کینٛہہ کٲم بارِ، سۄ کر پھٹوفٹ۔ مےٚ دوٚپُس، نہ حظ کینٛہہ۔ دوٚپُن، یہِ ژےٚ وٕچھُتھ، تَتھ کر پھٹوفٹ، تَتھ کر جلدی۔ پَتہٕ حظ چھُس بہٕ کران کٲم، بہٕ چھُس اَمی ساتہٕ گژھان ییٚتہِ ٹنٛگپورِ چھُ مےٚ مامتُر بوے تہِ، تٔمِس وَنان مُشتاق احمد ٹھوکر، گوس بہٕ تٔمِس، مےٚ دوٚپُس، یِتھ کٲٹھۍ حظ دٔلیٖل، تُہۍ کٔرۍتو کٲم، مےٚ چھُ یِتھ کٲٹھۍ زیارتَس تعمیٖر کَرُن، ژٕ یوٚت۔ سُہ کھوٚر مےٚ اَمی ساتہٕ بایکہِ پٮ۪ٹھ، مےٚ دوٚپُس، ژٕ دِ مےٚ نِشانٕے یوت۔ اَمی ساتہٕ چھُس بہٕ کران کٲم، مٔہنی لٲگۍ مےٚ تہٕ کوٚر مےٚ تعمیٖر حظ۔ ییٚلہِ یَتھ زیارتَس تعمیٖر کوٚر، اَمہِ پَتہٕ چھُ کینٛژھ کٲلۍ، ییٚمہِ ساتہٕ یَتھ تعمیٖر تقریٖباً سپدو مےٚ، کینٛہہ روحٲنی کینٛہہ راز چھِ آسان، کینٛہہ أنٛدرِم راز چھِ آسان، أتھۍ منٛز چھُ، بِلکُل، یِم نہٕ ہٮ۪کو ؤنِتھ کینٛہہ، کیٛازِ دَپان سِر پَنُن گژھِ نہٕ غٲرت ہرگِز وَنُن، یا تہِ گژھِ تَتھ کینٛہہ چارٕ بَنُن، نہ دردٕچ رفاقت حظ۔ پَتہٕ چھُس بہٕ کینٛہہ سِر أنٛدٕرۍ کِنۍ وٕچھان، سِر اَتھ منٛز چھُ گژھان خوابَس منٛز کہِ ہے، مطلب، کٲنٛسہِ شوٗبہِ دستار اور زِٹھِس شوٗبہِ نہٕ۔ آو مےٚ وَننہٕ یہِ کہِ کٲنٛسہِ شوٗبہِ دستار اور زِٹھِس شوٗبہِ نہٕ۔ بہٕ چھُس تَتھ واپَس جواب دِوان، نہ حظ، اگر کوٗنٛس تَتھ قٲبِل آسہِ تہٕ کٲنٛسہِ تہِ شوٗبہِ، مطلب، کٲنٛسہِ تہِ شوٗبہِ دستار۔ گۄڈٕ گوٚژھ آسُن زِٹھسٕے دستار، مگر اگر کوٗنٛس تَتھ قٲبِل آسہِ تہٕ تٔمِس تہِ حظ شوٗبہِ دستار۔ پَتہٕ حظ چھُس بہٕ کران کٲم، أتی چھُس بہٕ یہِ خوابَس منٛز یِمَن یہِ کران، نہ حظ، اگر رب الکاینات زندگٲنی تھاو، اَمہِ کھۄتہٕ تھوٚد دستار ہسا گنٛڈو بہٕ تۄہہِ۔ کینٛہہ کال چھُ گژھان ادا، تقریٖباً یہِ 6-7 رٮ۪تھ چھِ گژھان حظ۔ أسۍ چھِ راتَس أتھۍ زیارتَس پٮ۪ٹھ حظ۔ محفِل چھِ، نعت و منقبت حظ محفِل چھِ۔ اور تقریباً نصف شب، نصف شبس ہسا آو اشارٕ دِنہٕ، نصف شبس ہسا آو اشارٕ دِنہٕ، ہے، ژےٚ چھُے یتھ زیارتس تعمیٖر کرُن۔ کہِ نتہٕ بہٕ چھُس اکھ لۄکُٹ راتُک بچہٕ اکھ، میون طاقت چھُنہٕ یہِ کٲم کرٕنۍ کینٛہہ حظ۔ مگر اتھ منٛز آو مےٚ یہِ خوابس منٛز، یہِ مطلب دۄہ، مطلب سمجھ رٲژ منٛز وننہٕ کہِ ژےٚ چھُے یتھ تعمیٖر کرُن۔ پتہٕ حظ کٔر مےٚ کٲم، پتہٕ تُل مےٚ اتھ قدم تہٕ پتہٕ تُل مےٚ اتھ، یہِ حظ لوگ مےٚ سُہ تعمیٖر کرنس۔ آز چھُس بہٕ یہِ، ماشاء اللہ، وٕنکیٚس چھُ وٕچھان تُہۍ یہِ زیارت کوٚت تامَتھ واتنٲو مےٚ حظ۔